السلام علیکم میانیو ٹاٹھیو گوٚبرو، یِم سوال کٔرۍ اَسہِ اوترٕ، چھا ٹھیٖک؟ یِم کاپی پٮ۪ٹھ ہٲوۍ اَسہِ۔ ہاں، آز چھُ بیٛاکھ سوال اَسہِ، مثال دیکھ کر نئے الفاظ بنائیے۔ مثال وٕچھِتھ بنٲیِو سا نٔے الفاظ۔ کیٛاہ چھُ ییٚتٮ۪تھ یہِ؟ یہِ چھُ اَسہِ گۄڈٕنِچ مثال آمٕژ أمۍ، دادا، اَتھ چھِ دادی أسۍ آسان، چھِنہ آسان؟ دادا یُس آسان چھُ گَرَس منٛز، تَس چھِ وَنان، تٔمِس سۭتۍ آسان چھِ دادی۔ یِتھَے کٔنۍ نانا، أمِس سۭتۍ کُس آسہِ تیٚلہِ؟ نانی۔ کیٛاہ آسٮ۪س؟ نانی۔ یِتھ کٔنۍ نوٗن الف نا، نوٗن لۄکُٹ اے، نی، نانی۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ چھُ بیٛاکھ أتھۍ سۭتۍ، یہِ چھُ چاچا آسان گَرَس منٛز، تٔمِس سۭتۍ کُس آسان چھِ؟ چاچی۔ چھا ٹھیٖک؟ چیٖم الف، چیٖم لۄکُٹ یے، گوٚو چاچی۔ کالا، أمِس سۭتۍ کُس سۭتۍ آسہِ؟ کالی۔ تھوو یاد، کیٖف الف، لام لۄکُٹ اے، لی، کالی۔ راجا، أمِس سۭتۍ کُس آسہِ؟ رانی۔ رے الف، نوٗن لۄکُٹ اے، رانی۔ پَتہٕ چھُ بیٛاکھ سوال ییٚتٮ۪تھ، ہر ایک شکل کے نیچے لکھا ہوا جملہ پڑھیے۔ پرٛٮ۪تھ کُنہِ شکلہِ سۭتۍ چھُ بۄنہٕ کِنۍ جملہٕ آمُت تھاونہٕ، یہِ پٔرِو سا۔ وٕچھو أسۍ یہِ کیٛاہ چھُ، یہِ چھُ ییٚتٮ۪تھ طوطہٕ، أمِس چھُ لیکھِتھ اے، یعنی اَکُے طوطہٕ چھُ، أمِس چھُ لیکھِتھ ایک طوطا۔ تھوو یاد، یِم چھِ زٕ طوطہٕ، ییٚتٮ۪تھ چھِ لیکھِتھ دو طوطے۔ کیٛاہ چھُ؟ ایک طوطا، دو طوطے۔ ییٚتٮ۪تھ چھُ بیٚیہِ لیکھِتھ، یہِ چھُ اَکُے کاو، ییٚمِس لیکھِتھ چھُ ایک کوا۔ کیٛاہ چھُ یہِ؟ ایک کوا۔ یِم چھِ زٕ کاو تہٕ أمِس چھِ لیکھِتھ دو کوے۔ دو کوے، تھوو یاد، یعنی زٕ کاو۔ یعنی یہِ چھُ اَکُے، یہِ چھُ زٕ۔ یعنی یَتھ وَنو تیٚلہِ واحد تہٕ یہِ گوٚو جمع۔ تھوو یاد، یِم چھِ واریاہ۔ یِتھَے کٔنۍ چھِ مثال دیکھ کر خالی جگہیں پُر کیجیے۔ مثال وٕچھِو تُہۍ، پَتہٕ بٔرِو خٲلی جاے۔ مثال کیٛاہ چھِ؟ راجا، راجے، یعنی اَکُے راجہِ، یِم گٔے واریاہ راج۔ تھوو یاد، کیٛاہ؟ اَکُے راجہِ تہٕ واریاہ راج، یعنی یَتھ وَنو أسۍ واحد، یَتھ وَنو أسۍ جمع۔ توٚترٕ فِکرِ؟ یِتھَے کٔنۍ چھُ گوڑا، گوڑا، یہِ چھُ اَکُے گُر تہٕ واریاہ ییٚلہِ آسَن، تَتھ کیٛاہ وَنو أسۍ؟ گوڑے۔ کیٛاہ وَنوس؟ گوڑے۔ یِتھَے کٔنۍ چھُ کُتا، اَکُے ہوٗن، أکِس ہوٗنِس وَنان چھِ کُتا، چھَنا ٹھیٖک؟ واریاہَن ہوٗنَن کیٛاہ وَنو؟ کُتے۔ کیٛاہ وَنو؟ کُتے۔ توٚترٕ فِکرِ؟ یِتھَے کٔنۍ چھُ اَکُے لٔڑکہٕ چھُ، تَس کیٛاہ وَنان چھِ؟ أکِس لٔڑکَس وَنان چھِ لٔڑکا۔ تھوو یاد، واریاہ ییٚلہِ زَن لٔڑکہٕ آسَن، تِمَن کیٛاہ وَنان چھِ؟ لٔڑکے۔ کیٛاہ وَنوکھ؟ لٔڑکے، گوٚو جمع واریاہ۔ تالا، اَکُے قُلُف، تہٕ واریاہَن قُلفَن کیٛاہ وَنو؟ تالے۔ یِتھَے کٔنۍ چھُ کوا، أکِس کاوَس وَنان چھِ کاو، کوا، چھا ٹھیٖک؟ تہٕ واریاہَن ییٚلہِ وَنو، یِم زَن واریاہ کاو آسَن، تِمَن کیٛاہ وَنو؟ کوے۔ کیٛاہ وَنو؟ کوے۔ تھوو یاد، یہِ گوٚو واحد، جمع وَنان چھِ اَتھ۔ پَتہٕ چھِ وَنان، یہ نظم اپنی نوٹ بک پر لکھیے، یُس یہِ نظم تۄہہِ پَتھ کُن پٔرٕو، کُس نظم؟ أکہِ یہِ پوٚرُو نا تۄہہِ، آ بچو سنو کہانی، ہاں، یہِ لیکھزیون پننہِ کاپی پٮ۪ٹھ، أتی کیٛاہ سا روزیو یاد۔ آز گوٚو یُتُے، ٲسِن اجازت اَسہِ، شُکریہ۔